اگر مےٚ کٲنٛسہِ اُستاد سُنٛد پٔزۍ پٲٹھۍ دیُت چھُ تہٕ یہِ بہٕ اَتھ منٛز چھُس آزادٲری کٔر کٔمۍ؟ رسول اکرم صلی اللہ علیہ وآلہ وسلم، پیغمبر ممبر. یوٗتاہ محبت أمِس سُنٛد، طفلہٕ سُنٛد یوٗتاہ محبت، دوٚپ نہ خۄدایَن چھُ مےٚ اَمر کوٚرمُت أمۍ سُنٛد محبت تھاونَس. یہِ چھُ حُسین، یہِ پَرزٕنٲوُم، یہِ چھُ حُسین. ایس پی کالیج دوستی پٮ۪ٹھ آو مےٚ یہِ سوال چھُ مےٚ ذہنَس منٛز، اگر أسۍ دوستی رِشتہٕ وٕچھو تہٕ یہِ چھُ واریاہ سرٛون رِشتہٕ آسان، تہٕ تۄہہِ نِش زانہٕ بہٕ یہِ تۄہہِ کُس چھُ بَچپَنَس منٛز سُہ دوس روٗدمُت یُس وٕنیُک تانۍ تۄہہِ سۭتۍ سۭتۍ چھُ، وٕنہِ تہِ چھُ تۄہہِ دوس؟ الحمدُاللہ یِم تہِ کینٛہہ ٲسۍ ییٚتہِ بَڈگام یا مثلاً پَتہٕ تَمہِ ساتہٕ أسۍ ایس پی کالیج گٔے، ییٚتہِ کی ٲسۍ کینٛہہ دوس اوس پیغمبرَس ییٚمہِ دُنیا گژھُن وقتہِ احتِظار سٲری أنٛدۍ أنٛدۍ اِمام حُسین سیٖنَس پٮ۪ٹھ چیٖرٕ نالہٕ مُت کٔرِتھ عرق ووٚتھ پیغمبر اکرمَس، یوٚژھُکھ تُلُن تھوٚد، پیغمبرن کھُلایہِ چشم ناز دِنۍ، علی ترٛاوُن کران. تہٕ گرِکٮ۪ن ہُنٛد کیاہ رول اوس تُہُنٛد کہِ تُہۍ یِیِو یَتھ، مطلب تُہۍ بٔنِو عٲلِم یا تُہۍ بٔنِو ڈاکٹر، گرِکٮ۪ن ہُنٛد کیاہ رول؟ عنایت اکھ، تِم ٲسۍ وَنان لۄکچار پٮ۪ٹھ یہِ گژھِ یَتھ منٛز یُن، یہِ گژھِ پَرُن، حالانکہِ تِمو چھُس بہٕ پانہٕ مَشق لیکھنومُت یِم چیٖز کینٛہہ، بہٕ اوسُس لۄکُٹ تَمہِ ساتہٕ سَتھ وُہَر تقریٖباً، سَتھ وُہَر کَمٕے ییٚمہِ ساتہٕ تِم ییٚمہِ دُنیا گٔے، تہٕ سُہ اوس اَکھ سُے چیٖز روٗد وٲلِد صٲبَس تہِ کہِ نہ یِم گژھن اور گژھٕنۍ. گۄڈٕنیٚتھٕے ووٚن کہِ کٔشیٖر منٛز چھِ میجارٹی مُسلِم کوٚمنِٹی ہٕنٛز، تہٕ زٕ نَرِ چھےٚ یِمن مُسلِم کوٚمنِٹی منٛز، شِیا تہٕ سٔنی یِمن أسۍ وَنان چھِ. دۄنوٕنی فِرقن منٛز چھِ عٲلِم تہِ چھِ، مولوی تہِ چھِ، تہٕ تِم چھِ تبلیغ پَنٕنہِ پَنٕنہِ جایہِ کران، تہٕ ییٚلہِ أسۍ وٕچھان چھِ اکثر اگر أسۍ وٕچھو، یا چھِ گژھان شِیا کوٚمنِٹی ہِنٛدِس عٲلمَس زیو پھِسلان کہِ سٔنی کوٚمنِٹی چھِ گژھان ناراض، سٔنی کوٚمنِٹی ہِنٛدِس عٲلمَس چھِ زیو پھِسلان تہٕ شِیا کوٚمنِٹی چھِ گژھان ناراض. تُہۍ چھِو سۄ اکھ شخصیت یۄس اکثر أسۍ وٕچھان چھِ ییٚلہِ تہِ تُہُنٛد ٹاپِک لُکن برونٛہہ کَنۍ چھِ یِوان، شِیا کوٚمنِٹی کھۄتہٕ زیادٕ چھِ آسان سٔنی کوٚمنِٹی ہِنٛدۍ کَمنٹ کہِ سٔنی کوٚمنِٹی چھو تۄہہِ زیادٕ لایِک کران ایز کَمپِیٲڈ ٹُو شِیا، تہٕ کیاہ تۄہہِ باسان، کیاہ ہیٚکہِ ریٖزَن ٲسِتھ؟ چوٗنٛکہِ یِتھ کٔنۍ مےٚ عرض کوٚر، بہٕ اوسُس أکِس اکھ ذہنیت یۄس مےٚ ٲس ایران گژھنہٕ برونٛٹھ، سۄ ٲس مےٚ یُس پَنُن بٔڈۍ باب وٕچھمُت چھُ تہٕ تِہُنٛد یُس تعلُق اِمام خُمینی رِضوان اللہ تعالیٰ سۭتۍ اوس، تِم لیٹَر چھِ مےٚ نِش موٗجوٗد، تہٕ یہِ مےٚ بوٗزمُت چھُ، بہٕ اوسُس اَکہِ اَمہِ ذہنیتُک یہِ ذہنیت ہیٚتھ تور گوٚمُت کہِ مےٚ چھُ سُہ چیٖز پَرُن ییٚمۍ اَکہِ وقتہٕ اکھ جٲہلی سماج کوٚر چینٛج، مےٚ چھُ وٕچھُن یہِ کیاہ چھُ، نہ کہِ مےٚ چھُ اکھ سیٚکٹ پَرُن یا مےٚ چھُ پَتہٕ ہُتھ سیٚکٹَس خِلاف کانٛہہ، یہِ ذہنیت ٲس نہٕ مےٚ کُلیتَن کینٛہہ، بہٕ اوسُس گوٚمُت بہٕ تہِ وٕچھ ہا یَپٲرۍ پوٚرُم ساینس، یَپٲرۍ پوٚرُم باقٕے چیٖز، بہٕ وٕچھ ہا یہِ تہِ کیاہ چھُ، تہٕ ییٚمہِ اکھ واریاہ چیٖز بَدلٲے، تہٕ یُس اَسہِ پَتہٕ پَنٕنہِ زِندگی منٛز وُچھ اِنقلاب اِسلامی ایرانُک سُہ اکھ اَثر، بہٕ وٕچھ ہا یہِ چھا پٔزۍ پٲٹھۍ کُنہِ کِتابہِ منٛز لیکھِتھ، اَمہِ سۭتۍ چھا گژھان یِم کِنہٕ کِہینۍ، تہٕ نٔتیٖجَن یُتھُے بہٕ گوس کھُلہٕ ذہن، مےٚ کوٚر گۄڈٕنیٚتھٕے عرض کہِ یُس کالجَس منٛز مےٚ اکھ دور گُزور تہٕ یِمن دوستن سۭتۍ بہٕ ووٚتھُس بِہُت، یُس ٹیوٗشنَس منٛز أسۍ گژھان ٲسۍ ہایر سیکنڈری ہِنٛدِس دوران، مےٚ ٲسۍ اکثر سُنی، اسہِ اوس نہٕ یہِ، مےٚ اوس باسان بَڑٕ ٲب یہِ کٲنٛسہِ مثلاً، بہٕ وَنہٕ ژٕ چھُکھ نہٕ، کیازِ کُنہِ جایہِ اوس یہِ گژھان کُنہِ ساتہٕ ٲسۍ وَنان ہے تُہۍ چھُو شی مثلاً، أسۍ کھٮ۪مو نہٕ تُہُنٛد، یا مثلاً کُنہِ جایہِ سُہ اوس، مےٚ اوس پَنٕنہِ جایہِ آسان کیازِ کیاہ دٔلیٖل چھِ، تہٕ بہٕ گوس کھُلہٕ ذہن ہیٚتھ اور، تہٕ مےٚ کوٚر تَتہِ نَس یِمن اساتیٖدن نِش مےٚ پوٚر، مےٚ کوٚر تِمن پَنُن بِلکُل سُہ نہ سُہ اوپُن ہارٹِڈلی برونٛٹھ کُن پَنُن سورُے بیان بہٕ کَمہِ ذہنہِ، تہٕ الحمدُاللہ مےٚ یُس مکتبہِ اہلِ بیت پوٚر، مےٚ پوٚر نہٕ یہِ چھُ شیٖن نہ، مےٚ پوٚر یہِ چھُ اِنسٲنیت خٲطرٕ اکھ بہتریٖن نُسخہٕ، تہٕ یہِ مےٚ تَتہِ سَمٕجھ آو یُس یہِ مکتبہِ اہلِ بیت علیہ السلام چھُ، بہٕ چھُس کوٗشِش کران سُے برونٛٹھ کُن، باقٕے بہٕ ہیٚکہٕ نہٕ اَمہِ نیٚبر ؤنِتھ کیٚنٛہہ، بہٕ چھُس تِتھٕے کٔنی پَکناوان، چوٗنٛکہِ ہُم چیلینج چھَم پَتہ اکھ یوٗتھُک، سُہ چھُم پَتہ آز چھِ اَمہِ کھۄتہٕ زیادٕ چیلینج، بہٕ چھُس ژھانڈان یِمن دادٮ۪ن گوٚژھ کُنہِ جایہِ دوا میلُن، تہٕ مےٚ چھُ باسان اَتھ مکتبَس منٛز چھُ یَتھ نہ سُہ جازبہٕ زیادٕ، یعنی یہِ مکتب چھُ تیٖژاہ تعلیٖمات ؤسیع تھاوان کہِ پرٛٮ۪تھ اکھ یُس صاف ذہن وول آسہِ سُہ چھُ بِلکُل دَپان یہِ چھُ مے وَنان، یہِ چھُ سُے کوٚر مےٚ اکھ ایٚڈاپٹ اکھ سُہ کہِ بَجایے کہِ أسۍ بیٚہمو مُناظر ٹایپ کَرنہِ، أسۍ بیٚہمو نہ یِتھ کٔنۍ اکھ حقیٖقی اکھ حنفی عٲلِم، اکھ شافی عٲلِم، اکھ حمبلی عٲلِم، اکھ مالکی عٲلِم پَنُن مکتب برونٛٹھ کُن لُکن ترٛاوان چھُ کہِ صحیح مکتب میون کیاہ چھُ،
بجائے کہ ہُمِس مکتبس بیٚیہِ سُہ ناسزا وننہِ ہُہ کرنہِ، سُہ چھُ تراوان لُکن برونٛٹھ کَنہِ میون مکتب ہسا چھُ یِوان یتھ فیٖلڈس منٛز چھُ یہِ نظر یتھ فیٖلڈ. مےٚ دوٚپ بہتر چھُ أسۍ کرو کٲم مکتبہ اہل بیت تراوُن، یِتھ کٔنۍ سانیو مثلاً اَسہِ چھُ وٕچھمُت ییٚمہِ خاندانُک چھُ اکھ روٗدمُت اکھ یہِ مٲنۍ تو تُہۍ وتیٖرٕ یہِ کہِ یِم چھِنہٕ کَنٹروؤرشَل چیٖزن منٛز یِم چھِنہٕ نشتہ دِوان یِم ساتھٕے، نہ چھُ یِمو تیُتھ کانٛہہ چیٖزا کوٚرمُت. تَمیُک چھِ مےٚ نِش واریاہ اللہ ماشاء اللہ ثبوٗت. سُے اکھ چیٖز تُل مےٚ دوٚپ اَتھ چھُ وٕنکیٚس أسۍ پھسرٲیِکھ پانہٕ ؤنۍ، اکھ چھُ وَنان یہِ چھُ کٲشِر، بیاکھ چھُ وَنان یہِ چھُ مُسلمان، تہٕ اصلی چیٖزا روٗد نہٕ کُنے. بہتر روٗد مےٚ باسیٚو سُہ کہِ نہ أسۍ کرو اتھ پٮ۪ٹھ پازِٹِولی کٲم، تہٕ مےٚ روٚٹ سُے. مےٚ یُس اَتہِ ایرانَس منٛز اساتیٖدن سۭتۍ ووٚتھُس بِہُت، یِمن نِش مےٚ پوٚر یا یہِ مےٚ پوٚر، بہٕ چھُس سُے پَکناوان برونٛٹھ کُن. یِمن چھُ سُہ پَسنٛد کھسان، خۄداے سُنٛد سُہ چھُ پَتہ سُہ کیاہ چھُ. اہل بیت طاہرین علیہ الصلوۃ والسلامن ہُنٛد ذِکر گوٚو ییٚتٮ۪ن، اکثر چھُ أکِس مُسلمان سُنٛد عقیٖدٕ یہِ اگر بہٕ کربلا گژھٕ تہٕ زِندے چھُس بہٕ جنت وٕچھان، یہِ چھُ أکِس عقیٖدت منٛز سُنٛد عقیٖد. تۄہہِ چھُو پانہٕ سُہ روٗحٲنی ہُنٛد سفر کوٚرمُت، تہٕ تۄہہِ نِش زانہٕ بہٕ سُہ سفر کیاہ اوس تُہُنٛد ییٚلہِ تُہۍ کربلا چہِ تَتھ سرزٔمیٖن پٮ۪ٹھ ٲسِو، تہٕ سُہ کوٗتاہ خوٗبصوٗرت سفر اوس؟ بہٕ چھُس گوٚمُت گۄڈنِچ لَٹہِ ییٚمہِ ساتہٕ صدام حُسین حکوٗمت گٔے ختم، بہٕ اوسُس تِمن دۄہن گۄڈٕ ییٚتہِ. بہٕ گوس ییٚتہِ پٮ۪ٹھ، اَسہِ ٲس آسان رٮ۪تہٕ کالہِ چھُٹی زٕ ڈاے رٮ۪تھ، بہٕ چھُس آمُت یور. بہٕ گوس یُتھُے واپَس یُتھُے گوس، تَتہِ وٕچھ مےٚ اکھ گرُپ گوٚمُت، تہٕ کٕلاسِز ٲسۍ لٔگمٕتۍ، اوس نہٕ مُمکِن کیٚنٛہہ. کٕلاسٕے منٛز چھِ أسۍ بِہِتھ، تہٕ اَتھ منٛز کوٚر پٔتۍ کِنۍ اکھ، تِم ٲسۍ ییٚتہِ کی اَسہِ، تِم تہِ چھِ وٕنکیٚس علماو منٛز. تِمو کوٚر مےٚ کٕلاس دِوان، کوٚر مےٚ پٔتۍ کِنۍ، دوٚپُن تَیار چھُکھ أمِس کوٚت؟ دوٚپُن عراق گژھو، کربلا گژھو. یہِ ٹٔرٕم لٔج وۄنۍ، کٕلاس چھُ وۄنۍ گژھان سٹاٹ، یِم کَتہِ دِن اَسہِ چھُٹی دِنہٕ کیٚنٛہہ، اوترٕ کٮ۪ن بہٕ گوٚو مِس اوترٕ. دوٚپُن نہ کَتھ گٔے، تہٕ أسۍ گٔے تَتھ، کوٚرُکھ اَسہِ ایلو، دوٚپُکھ نیٖرِو سا. پنٛدہَن دۄہَن ٲسۍ أسۍ تَتہِ تقریٖباً، پنٛدہَن سَدہَن دۄہَن. تہٕ سُہ اوس مےٚ گۄڈنیُک سفر کہِ پانہٕ برونٛٹھ کَنۍ، تیٖتِس کالَس اوس اَسہِ بوٗزمُت، واز ٲسۍ بوٗزمُت یا پوٚرمُت اوس، سُہ حقیٖقتَن سُہ تِمَن تَتھ سرزٔمیٖن پٮ۪ٹھ پَکُن یَتھ پٮ۪ٹھ بوٚڑ اَکھ اِنقلاب ییٚمہِ اِنسٲنیتُک اَکھ نوٚو زُو زیتہٕ دیُت، سُہ وٕچھُن بہٕ ہٮ۪کہٕ یہِ ؤنِتھ. مےٚ چھُ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ وَنان، بہٕ گوس تَمہِ پَتہٕ اربعیٖنَس تہِ، اربعیٖن واک کوٚر اَسہِ ییٚتہِ پٮ۪ٹھ، گوس اَکھ گرُپ اَکھ سٹاٹ، گوٚو تَتہِ پٮ۪ٹھ سُہ اربعیٖن واک، یعنی اَسہِ کوٚر سُہ بَڑٕ اَصٕل پٲٹھۍ تَتھ منٛز سُہ مینیج. بہٕ ہٮ۪کہٕ یہِ ؤنِتھ کہِ پرٛٮ۪تھ أکِس چھِ پَنٕنۍ پَنٕنۍ نظر، پرٛٮ۪تھ أکِس چھُ پَنُن پَنُن دِل، تہٕ پرٛٮ۪تھ أکِس چھُ پَنُن وٕچھنُک اَکھ تناظُر آسان. شاید یِتھ کٔنۍ بہٕ کَرٕ بیان مےٚ کیٛاہ وٕچھ، شاید ہیٚکہِ نہٕ بیٛاکھ تٔمِس آسہِ میٛانہِ کھۄتہٕ بہتری. اَلبتہ بہٕ وَنہٕ کہِ ییٚمہِ ساتہٕ اِنسان کربلا گژھان چھُ، یُس تھیوری تۄہہِ وٕنیُک تام پٔرمٕژ چھُو، یُس تۄہہِ بوٗزمُت چھُو، سُہ چھُو تُہۍ پرٛٮ۪کٹِکٔلی تَتہِ وٕچھان، یعنی یہِ چھُ گوٚمُت، یہِ چھُنہٕ کانٛہہ مَزاق کیٚنٛہہ. تہٕ اِنسان یُس معرفت سان تور گژھِ، سُہ چھُ پٔزۍ پٲٹھۍ تَمہِ تَتھ تِم سُہ آشوٗرٕ کٮ۪ن تِمن رمزو رازن نِش آشنا گژھان، تِم آواز، تِم وٮ۪دا. اَسہِ اوس تھوٚمُت اکھ، یُس گۄڈنِچ لَٹہِ أسۍ گٔے، اَسہِ اوس تھوٚمُت اکھ روٹیٖن بَنٲیِتھ. أسۍ ٲسۍ گۄڈٕ نٮ۪ماز شام پَریو حرمَس منٛز، زِیارت وِیارت کَرے، آیے گَرٕ، 8-9 بَجے ٲسۍ أسۍ کھٮ۪وان بَتہٕ، کھیٚیو شۄنٛجے، ہاڈلی شۄنٛجے أسۍ 10 بَجہِ، 10 پٮ۪ٹھ 2 تام ٲسۍ أسۍ شۄنٛگان. 2 بَجہِ ٲسۍ أسۍ وۄتھان، سُہ تہِ اوس یِہوٚے سٮ۪پٹَمبَر، تقریٖباً اوس سٮ۪پٹَمبَر یہِ. 2 بَجہِ ٲسۍ أسۍ وۄتھان، راتَس ٲسۍ آسان پَتہٕ پھیران، زِیارت کَران، پھیران، پَتہٕ ٲسۍ یِوان أسۍ نٮ۪ماز صُبح پٔرِتھ. حقیٖقتَن اوس اکھ عجیٖب غریٖب احساس، یعنی بہٕ ہٮ۪کہٕ تُہۍ ؤنِتھ خۄدا کٔرِن پرٛٮ۪تھ أکِس نصیٖب تور گژھُن، تہٕ سُہ وٕچھ کہِ یَتھ سرزٔمیٖن پٮ۪ٹھ سُہ احیا گوٚو اِسلام واپَس، یَتھ سرزٔمیٖن پٮ۪ٹھ فرزندِ پیغمبر آو، تٔمۍ سُہ خوٗن ترٛوو، سُہ اِنقلاب ووت، سُہ چھُ تَتہِ بِلکُل وِجوَلایز گژھان سورُے. ییٚتہِ حرمَس منٛز بیٚہوان چھُ، کُنہِ ساتہٕ چھُ اِنسانَس بَڑٕ گژھان کہِ یہِ چھُ سۄے جاے ییٚتہِ نَس خوٗن پیوٚمُت، بہٕ کِتھ کٔنۍ بیٚہمہٕ ییٚتہِ. تہٕ یہِ چھُ آ، بہٕ چھُس یہِ تاکیٖد کَران اَتھ پٮ۪ٹھ، یِم تہِ گژھن، خصوٗصاً یِم جوان تور گژھن، تِم گژھن نہٕ ژھٔری گژھٕنۍ کیٚنٛہہ، تِم گژھن تھوڑا گۄڈٕ مُطالعہ اَتھ پٮ۪ٹھ کَرٕنۍ. یعنی مےٚ چھُ گژھُن، بَس یِتھ کٔنۍ حَجَس منٛز گژھان چھِ، حج ییٚلہِ أسۍ گژھان چھِ، أسۍ چھِ پَران مناسِک حج گۄڈٕ، پنٛنہِ جایہِ گوٚژھ مےٚ ییٚمہِ احکامہِ حج لَگٕنۍ پَتہ. تہٕ ییٚمہِ ساتہٕ زِیارتَس گژھِ، سُہ فلسفٲیی زِیارت گوٚژھ تٔمِس پَتہ لَگُن، بہٕ کوٚت چھُ گژھُن، کیٛاہ چھُ گژھُن، کَم ٲسۍ ییٚتہِ، تَمیُک اَکھ مُطالعہ اَکھ گوٚژھ گۄڈٕ آسُن. پَتہٕ ییٚلہِ سُہ گژھِ، سُہ واتہِ بیٚیِس أکِس دُنیاہَس، سُہ وٕچھ نہٕ ظٲہِر پَتہٕ کینٛہہ. وٕنکیٚس چھُ تَتہِ ظٲہِر واریاہ اَصٕل، ییٚلہِ أسۍ گژھان چھِ، پرٛٮ۪تھ طرفہٕ چھُ سُہ صحرا چھُنہٕ کُنہِ جایہِ، سُہ تشنگی، سُہ دود چھُنہٕ کُنہِ جایہِ، پرٛٮ۪تھ طرفہٕ چھِ بِلڈِنٛگ، حرم چھُ وٕنکیٚس، مگر بِلاخرے سُہ أنٛدروٗن یُس چھُ، سُہ گژھِ معرفت سۭتۍ. ٲخرَس پٮ۪ٹھ زانہٕ بہٕ تۄہہِ نِش یہِ، بیٚیہِ تہِ کَرٕہا تۄہہِ سۭتۍ کَتھ مگر وقت چھُنہٕ اِجازت دِوان کِہیٖنۍ، ٲخرَس پٮ۪ٹھ زانہٕ بہٕ تۄہہِ نِش یہِ،
زِ گۄڈٕ پٮ۪ٹھٕے کوٚر اَسہِ بیان کہِ تُہٕنٛدۍ بابہٕ صٲب ٲسۍ عٲلِم، تُہۍ چھُو عٲلِم، یہِ وَراثتی میٖراث یہِ روزیٛا برٛونٛہہ کُن یَتھ خانٛدانَس منٛز، تۄہہِ باد تُہٕنٛدِس گَرَس سۭتۍ کانٛہہ اَتھ عٲلمی دیٖنَس سۭتۍ وابستہٕ عٲلِم یَژھان برٛونٛہہ کُن کانٛہہ بَنُن؟ اَکھ چیٖز چھُ اَسہِ روٗدمُت یہِ کہِ یُس یہِ تۄہہِ فرمووُ یہِ وَراثت، یہِ چھَنہٕ اَسہِ اِجبٲری تھٲومٕژ کیٚنٛہہ، یعنی نہ سا تۄہہِ چھُ پَرُن ضروٗری، تُہۍ یَتھ قٲبِل چھُوا یا نہ قٲبِل، سُہ چھُنہٕ کیٚنٛہہ. یُس یہِ آیتُ اللہ سید یوسف علیہ رحمٰ ییٚتنَس بابُ العلم بَناوان چھُ تہٕ پَتہٕ چھُ لُکَن دعوت کَران کہِ تُہۍ ترٛٲیوُکھ پَنٕنۍ شُرۍ اَتھ منٛز، تَمہِ ساتہٕ چھِ تِم اَکھ جُملہٕ فرماوان کہِ بہٕ ہَسا چھُس یَژھان پرٛٮ۪تھ گَرَس منٛز گژھِ اَکھ عٲلِمی دیٖن آسُن. بِلکُل، یہِ گژھِ نہٕ فقط آسُن سٲنسٕے گَرَس یوت کیٚنٛہہ، پرٛٮ۪تھ گَرَس منٛز گژھِ اَکھ نَفر آسُن یُس لُکَن قال اللہ قال رسول اللہ صلی اللہ علیہ وآلہ وسلم، یُس دیٖن وَنہِ لُکَن، دیٖن شِناس گژھِ آسُن. لِہذا چھُنہٕ اَسہِ یہِ اَمہِ خٲطرٕ کہِ نہ سا وۄنۍ چھُ اَسہِ کیٛاہ تام رَٹُن اَمہِ سۭتۍ، نہ خوب سٲنِس گَرَس منٛز خۄدا بہتر زَنان، ییٚمہِ پَتہٕ اگر اَتھ لایق کانٛہہ آسہِ، بیٚیہِ تٔمِس پانَس دِلچَسپی آسہِ کہِ سُہ گُزارِ 8, 10, 15 یا یُتھ خۄداے توفیٖق دِیَس، دوٗر گَرِ دوٗر، بِلاخرے مُسافِری چھِ، خبر کوٗتاہ فیسَلٹی آسَن، گَرِ دوٗر چھِ، سختی چھِ، سُہ ہیٚکہِ پٔرِتھ تیوٗتاہ یوٗتاہ اَتھ لٲزِم چھُ پَرُن. مثلاً بہٕ وَنہٕ پَنُن، بہٕ ییٚلہِ ایٖران اوسُس گژھان بہٕ چھُس وَنان مےٚ پوٚر نہٕ کِہیٖنۍ، مگر بہٕ تیٚلہِ وٕنکیٚس حِساب چھُس کَران 14 گٲنٛٹہٕ اوسُس بہٕ تہِ پَران کلاس پٮ۪ٹھ پَنُن پَرُن، یہِ ٲسۍ أسۍ تہِ 14 گٲنٛٹہٕ، بیٚیہِ ٲسۍ دَپان تُہۍ چھُو نہٕ پَران کِہیٖنۍ، أسۍ تہِ چھِ، بہٕ چھُس پانہٕ وَنان أسۍ ٲسۍ نہٕ تَتہِ تِتھ کٔنۍ پَران کیٚنٛہہ. تہٕ اگر پٔزۍ پٲٹھۍ یَتھ بہٕ وَنہٕ پنٛنِس گَرَس منٛز کانٛہہ تیُتھ قٲبِل نیرِ یُس ہیٚکہِ یہِ اَمانَتِ خۄدا سَمجِتھ رٔٹِتھ شانَن پٮ۪ٹھ تہٕ یہِ پَتہٕ تِتھ کٔنۍ واتنٲیِتھ، یہِ قٲبلیت آسٮ۪س گۄڈنٮ۪تھ، سُہ کَرِ یہِ معرفت کَرِ یہِ اَخٕز، سُہ ہیٚکہِ یہِ علم پٔرِتھ، نہ یِن کہِ اَمہِ خٲطرٕ مہ چھُ مےٚ خانٛدانَس منٛز روٗدمُت، نہ نہ اَمہِ خٲطرٕ نہٕ کیٚنٛہہ، قطعاً نہٕ اَمہِ خٲطرٕ. مےٚ چھُ ییٚتِنَس کَرٕ بہٕ یہِ ذِکِر، اَکہِ لَٹہِ پَنٕنۍ وٲلِد صٲبَن 40 بوٚڑ اَکھ پرٛوگرام چھُ آسان بیٚمنِس منٛز، تَتہِ چھِ تِم نٮ۪مازِ پٮ۪ٹھ، اِمام بار اوس تقریٖباً تھوڑا تھوڑا بَنیومُت، اَتہِ ٲسۍ نٮ۪ماز پَران، بٔرِتھ اوس یہِ، پَتہٕ ؤتھۍ تِم تھوٚد درمیان نٮ۪ماز ؤتھۍ تِم تھوٚد، دوٚپُکھ مےٚ چھِ کیٚنٛہہ کَتھ وَنٕنۍ، کیٛازِ زِندگی پٮ۪ٹھ چھُنہٕ بروسٕے، تۄہہِ کوٚروُ مےٚ یہِ اَمانَت حوالہٕ، تۄہہِ دِتِو مےٚ پونٛسہٕ اَمہِ خٲطرٕ اِمام بار بَناونہٕ خٲطرٕ، خۄداے دی توفیٖق یہِ بَناوو، تہٕ بَنان چھُ ہیوٚر بۄن آسہِ مےٚ کیٚنٛہہ، یہِ ذِمہٕ دٲری چھُس بہٕ ترٛاوان پنٛنِس فرزَنٛدَس. بہٕ اوسُس نٮ۪برٕ کِنۍ، مےٚ چھُ پوٗرٕ یاد، مےٚ سۭتۍ ٲسۍ کیٚنٛہہ دوس ووس، مےٚ ووٚن یِمن کیٛاہ نہ یہِ گوٚو نہٕ ٹھیٖک کیٚنٛہہ، دوٚپُکھ ہے کیٛازِ وٕچھ نہ یہِ گوٚو نہٕ ٹھیٖک، تہٕ سۭتۍ چھِ تِم وَنان تَتھ منٛز چھِ فرماوان کہِ حِساب کِتاب ییٚمیُک چھُ یہِ آسان دِوان لُکَن کِتھ کٔنۍ کیٛاہ گژھِ، تہٕ سۭتۍ ووٚن تِمو یہِ کہِ یہِ تہِ بوٗزِو تُہۍ یِمن لُکَن، اَتھ تھٲیِو کَن، اگر تٔمِس قٲبلیت آسہِ، سُہ اَتھ لایق آسہِ، تیٚلہِ کھَسہِ یَتھ مِمبرَس، اگر نہٕ قٲبلیت آسہِ، یَتھ اِمام بارَس آسہِ دُوان، مِمبر آسہِ تھاوان سَجٲیِتھ، کٲنٛسہِ قٲبِل نَفرَس اَنہِ، سُہ آسہِ یَتھ مِمبرَس کھَسان تہٕ تۄہہِ آسیو دیٖنہِ خۄدا وَنان. تَتِنَس باسیٚو مےٚ نہ یہِ چھُ مَنشوٗر سون، یعنی یہِ چھُنہٕ ضروٗری کہِ نہ سا مےٚ چھُ وۄنۍ نیٚچوٗ، یہِ چھُنہٕ ناقٲبِل، اَدٕ پٔرِن پانہٕ، نہ یہِ چھُنہٕ سۄ کَتھ کینٛہہ. اہلیت، لیاقت تہٕ شایِستہٕ سٲلیت، یہِ چھُ روٗدمُت آگ سید یوٗسُف صٲبُن شعار، تہٕ اِنشاء اللہ بہٕ چھُس تٔتھۍ پٮ۪ٹھ کہِ اگر یہِ چھُ خۄداے سُنٛد، ییٚمِس خۄداے پٮ۪ٹھ عِنایت کَرِ، اگر تَتھ قٲبِل آسہِ کانٛہہ، بِسمہِ اللہ، تَتھ چھُنہٕ مَسلہٕ، اِنشاء اللہ آسہِ، نیرَن برونٛٹھ کُن یِمَن اَتھ کُن دِلچَسپی بَڑِ. اَلبتہ بہٕ ہٮ۪کہٕ وٕنکٮ۪س یِتُے یوت ؤنِتھ کہِ یُس قٲبِل آسہِ، ییٚمِس یہِ لیاقت آسہِ، ییٚمۍ پوٚرمُت آسہِ، مِمبر چھُنہٕ میٖراث کٲنٛسہِ ہُنٛد کیٚنٛہہ، سُہ چھُنہٕ دَپو آگ صٲبنہِ ہُنٛد میٖراث، نہ مِمبر چھُ تٔمۍ سُنٛد یُس مِمبرَس کھَسُن لایق آسہِ. چلو شُکریہ، تۄہہِ دِتو پَنُن شُکریہ. شُکریہ.